ٲسِو زیادٕ۔ تیٚلہِ کیٛازِ گژھِ یہِ؟ سہلاب ییٚلہِ نہٕ یِوان چھُنہ، کیٛاہ؟ سہلابس چھُ ژھۄٹھ آسان سۭتۍ۔ اے خۄداے، کوتاہ لڑو، کس سۭتۍ لڑو؟ ہو درویشا، خورشیدا، أنٛدۍ نیر أنٛدۍ۔ نیر أنٛدۍ لگیو۔ ییٚتہِ چھُکھا؟ تھوڑا دۄیہِ خٲرا کر، ہے خورشیدا، کر دۄیہِ خٲرا یِمن۔ یِمن کر دۄیہِ خٲر۔ آمین۔ مےٚ تہِ کر دۄیہِ خٲر۔ آمین۔ آمین۔ پکھ، پکھ۔ آمین۔ مےٚ چھَنہٕ جماعت کینٛہہ تہٕ البتہ آمین، آمین۔ کٔرِن یتھ جماعتس دستگیری، یتھ بستی دستگیری۔ ییٚتہِ چھُوا؟ ژھۄٹھ چھُنہ وسان سہلابس منٛز؟ تتھ ژھۄٹھس چھا قۭمتھ؟ تتھ چھا طاقت؟ وٕچھ کیٛاہ فرمان حضور۔ ولكنكم غثاء كغثاء السيل۔ تعداد آسہِ مُسلمانن ہُنٛد زیادٕ، مگر سہلاب کہِ ژھۄٹٕکۍ پٲٹھۍ۔ ژھۄٹھ۔ تتھ ژےٚ کٔمۍ ووٚنُے ژٕ چھُکھ طاقتس منٛز آیو؟ ژٕ بنیوکھ دیوبندِس مدد وننس سۭتۍ طاقتس منٛز۔ نٮ۪بر نیر۔ ؤلِتھ مہٕ وَن۔ دپ رحمت اللہ قاسمی صٲب چھُ کٲفِر۔ وَن نٮ۪برٕ کنہِ۔ صحیح، بے شک۔ وَن مفتی عبدالرشید مفتاحی صٲب چھُ کٲفِر۔ وَن حمید اللہ لون صٲب چھُ کٲفِر۔ نٮ۪بر نیر۔ ؤلِتھ مہٕ وَن۔ أنٛدرٕ کنہِ چھُکھ تِمن سۭتۍ کران نعرٕ بٲزی۔ نٮ۪برٕ کنہِ چھُکھ ان پڑھ جوانس ونان غلط کتھ۔ از تہِ کر چٲنۍ دُکاندٲری بنٛد، پگاہ تہِ کر چٲنۍ دُکاندٲری۔ ہے، اختلاف آسہِ نہ حض عابد صٲبا؟ کۭتیاہ اختلافات چھِ؟ تُہۍ چھِوا ییٚتہِ؟ مگر علمی اختلافس پٮ۪ٹھ ووٚنوا، ہے، ہۄ گٔے نہٕ مسجدٕے، امہِ کھۄتہٕ چھُ مٔنٛدِر اصل۔ ہے، مسجد چھٔلِو۔ کٔرِو استغفر اللہ۔ جوانو، ذہن، تنگ ذہن، یہِ مۄکلٲیِو تنگ ذہن۔ یہِ کتھ گوٚو ؤلِتھ ونُن؟ تی حض ہے؟ ؤلِتھ کتھ گوٚو ونُن؟ سید علی شاہ گیلانی اوس نہ حض جماعت اسلٲمی سۭتۍ؟ ژےٚ ویٖڈیو چھُے تٔمِس سۭتۍ؟ دپ جماعت چھُ کٲفِر۔ ژٕ کیٛازِ ممبرس پٮ۪ٹھ ونان اکھ کتھ، پریکٹِکلی بیٛاکھ کتھ؟ ژےٚ کیٛازِ لوگتھن جوان تاونس؟ ژٕ کیٛازِ جوانس ونان، ہو، ژٕ کتہِ آکھ، ژٕ کتہِ چھُکھ تہٕ ژےٚ کوٚت چھُے؟ جوانو، ییٚتہِ چھُوا؟ نیر نٮ۪بر سیوٚد وَن، ناو دِتھ وَن۔ ناو دِتھ وَن۔ ہاں؟ یِتھے پٲٹھۍ چھِ سٲنۍ گُزٲرِش دیوبندی حضراتن۔ تۄہہِ چھا توجہ؟ اہن حض۔ اہل الحدیث حضراتن، جماعت حضراتن، کہ نہ سمجھو گے تو مٹ جاؤ گے، مٹ جاؤ گے۔ یہ شوکت۔ باقی گوٚو، اگر مےٚ کانٛہہ وَنہِ، "ہے، ژےٚ کیٛاہ چھُے دستگیٖر دِوان؟" ؤنۍ تن کانٛہہ، بہٕ وَنَس۔ یہِ چھُ پننہِ پننہِ جایہِ۔ بے شک۔ فرموس، ژھۄٹٕکۍ پٲٹھۍ آسان۔ کَمِکۍ پٲٹھۍ؟ ژھۄٹٕکۍ پٲٹھۍ۔ ژھۄٹٕکۍ پٲٹھۍ آسان۔ وَلْيَنزِعَنَّ اللَّهُ مِنْ صُدُورِ عَدُوِّكُمُ الْمَهَابَةَ۔ وُنہِ چھُوا یاد عبادہ بن صامت سُنٛد؟ ہُم کیٛاہ؟ ہُم کیٛاہ؟ ژٔلۍ روٗمی۔ روٗمی کیٛاہ؟ یورٕ کٔژ ٲسۍ؟ تورٕ ٲسۍ واریاہ۔ تِم کیٛازِ ژٔلۍ؟ أسۍ چھِ وَنان روب۔ بیٚیِس ژَلہِ بیٚیہِ تیٚلہِ ییٚلہِ تٔمۍ سُنٛد روب آسٮ۪س، خوف آسٮ۪س۔ تِیو؟ کتھ کرٕ؟ ییٚلہِ تٔمۍ سُنٛد کیٛاہ آسٮ۪س؟ خوف۔ ییٚلہِ رعب آسٮ۪س تٔمۍ سُنٛد، رعب آسٮ۪س۔ گوٚو حضوٗر فرماوان، مسلمان آسن ژھۄٹٕکۍ پٲٹھۍ رنہِ سبہٕ، اللہ پاک کڑِ مسلمانن ہُنٛد رعب باقین قومن ہٕنٛدٮ۪ن دِلو منٛز نٮ۪بر۔ ژےٚ آسی راے سِکھ کھوژی، کینٛہہ کھوژی نہٕ، بٹہٕ کھوژی، کینٛہہ کھوژی نہٕ، یہوٗدۍ کھوژی، کینٛہہ کھوژی نہٕ، عیٖسٲے کھوژی۔ تٔمِس چھُ پتہ أمۍ چھُ رۄپین کُنمُت سورُے، تٔمِس چھُ پتہ أمِس چھُ دُنیاہَس سۭتۍ سودا۔ او نِندرا کھٔژوٕ؟ تٔمِس چھِ مُکمل پتہ، تٔمِس چھِ مُکمل پتہ۔ یہِ چھُ کھوکھہٕ لٲندر۔ أمِس چھُنہٕ سپرٹ۔ نہ، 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 سُہ وزن چھُنہٕ أمِس کینٛہہ۔ وجہ بوز تہِ، بہٕ نہ چھُس ہنٛگہٕ تہٕ منٛگہٕ کتھ کران۔ وَلَيَقْذِفَنَّ فِي قُلُوبِكُمُ الْوَهَنَ۔ تُہنٛدٮ۪ن دِلن منٛز، یعنی مُسلمانن ہٕنٛدٮ۪ن دِلن منٛز آسہِ وہن۔ وہن کیٛاہ؟ بہٕ چھُس ممبر پاکس پٮ۪ٹھ ونان، مےٚ ووٚن اوترٕ، ییٚتہِ چھِ اوقاف کمیٹی تہِ۔ ییٚتہِ چھِ کینٛہہ نہٕ، اکھ زٕ لڑکہٕ۔ چھُوا ییٚتہِ؟ گژھِ وٕ روک تھامتھ ہفتس تام تہِ گوٚو ٹھیٖک، گژھِ وٕ نہٕ، پتہٕ یِمہٕ بہٕ پننِس رنگس منٛز تیٚلہِ جمعہس پٮ۪ٹھ۔ ہے، یہِ ہسا چھُ بد اعتقٲدۍ۔ ہے، یہِ ہسا چھُ بد اعتقٲدۍ۔ ہیوٚر نَے پِلے۔ کیٛازِ چھَنہٕ ژٕ بدظن کران جمع؟ ژےٚ کَتہِ چھے میٛانہِ اعتقادٕچ پتہ؟ ژٕ کَتھ چھُکھ اعتقاد وَنان؟ ژٕ چھُکھا ناٹہِ پھٔلِس وَنان اعتقاد؟ ہاں؟ تَہہِ پھٔلِس دِیو۔ قہوس۔ کتھ کرو؟ ژٕ کتھ چھُکھ اعتقاد ونان؟ اعتقاد گوٚو ژٕ گژھکھ یورٕ آسُن، اورٕ گژھی نبی کتھٕ کرُن۔ اعتقاد کتھ ژےٚ کوٚرمُت ناو؟ ژےٚ کتھ کوٚرمُت اعتقاد ناو؟ بتہٕ کھٮ۪نس۔ فرمووُکھ، مُسلمانن ہٕنٛدٮ۪ن دِلن منٛز آسہِ وہن۔ قال قائل يا رسول الله وما الوهن؟ ٹاٹھہِ نبی، وہن کیٛاہ گوٚو؟ حضورو فرموو، قال حب الدنيا۔ یِمن آسہِ دِلس منٛز دُنیہُک محبت۔ وَن یَس وۄنۍ وٕنکیٚس عالمی سطحس پٮ۪ٹھ جوانا، ژٕ چھُکھ نا نیران گوٗلۍ رٹنہِ؟ چھُکھ نا نیران؟ سِن چھُکھ نا داران؟ بوز وۄنۍ، یۄس عالمی سطحس پٮ۪ٹھ پٔستی چھِ نا مُسلمانس، یُس یہِ مُسلمان بنیو نا مشکوٗک، گژھِ ایئرپورٹ تہٕ مشکوٗک۔ چھا کِنہٕ نہ؟ گوٚو کُنہِ سرکٲری دفترس منٛز تہٕ مشکوٗک۔ مُسلمان حض۔ یُس یہِ پٔستی چھِ نا مُسلمانس، یپٲرۍ تہِ بے عزتی، ہُپٲرۍ تہِ بے عزتی۔ اتھ چھُ وجہ نبی فرمان، ژھوٚٹ دُنیہُک محبت۔ وۄنۍ کتہِ آیہِ ٹیکنالوجی؟ کتھ کٔرِو۔ ژٕ چھُکھ مردٕ بنومُت، کمزور بنومُت، پست کوٚرمُت، زندٕ لاش بنومُت دُنیہٕکۍ محبتن۔ ژٕ گوٚژھکھا شاپنگ کرنہِ گژھُن ییٚتہِ پٮ۪ٹھ جوٚم؟ افسوس، افسوس، افسوس۔ ژٕ گوٚژھکھ نا بیٚنہِ ترٛاوُن رٮ۪تہٕ وادن دہلی تنہا؟ ژٕ گوٚژھکھ نا کوٗر ترٛاوُن رٮ۪تہٕ وادن جوٚمہِ کِنۍ تنہا؟ کۭژاہ راوروٕے عقل أمۍ دُنیاہن۔ کوٗتاہ ڈُکھوکھ پانس منٛز۔ اور پھر واپس۔ اور پھر واپس۔ حضرت عیسیٰ علیہ السلامن نیوٗ اکہِ بستی منٛز تشریف۔ اتہِ وٕچھُکھ بستی ہٕنٛز بستی گلین منٛز بُتھۍ وٲے پتھر پیٚمٕتۍ تہٕ موٗدمٕتۍ۔ بُتھۍ وٲے پتھر۔ عیسیٰ علیہ السلامن فرموو یِمن پننٮ۪ن کمپینینزن، پننٮ۪ن حوارین، فرمونکھ، ہیو، یِم چھِ گۄناہ کٔرۍ کٔرۍ گٔمٕتۍ ہلاک۔ یِم چھِ گۄناہ کٔرۍ کٔرۍ گٔمٕتۍ ہلاک۔ یِمو کوٚر عرض، حضرت، یِمن کیٛاہ قصہٕ چھُ، یِہُنٛد کیٛاہ قضیہِ چھُ، یِہُنٛد کیٛاہ مسلہٕ چھُ، معاملہٕ کیٛاہ چھُ؟ اَسہِ تہِ گژھِ پتہ لگٕنۍ۔ عیسیٰ علیہ السلامن کوٚر دعا، وحی آیہِ۔ اللہ پاکن فرمونس، اے عیسیٰ، راتھ کیُتھ کر ژٕ یِمن آلو۔ تُہۍ چھِوا ییٚتہِ؟ یِم وۄتھن تھوٚد، یِم وَننَے پَنُن حال پانَے۔ راتھ کیُتھ کوٚر عیسیٰ علیہ السلامن آلو۔ فرمونکھ، رۄب سٕنٛدِ امر ؤتھِو تھوٚد۔ شخص اکھ گوٚو کھڑا۔ فرمونس، تۄہہِ کیٛاہ گوٚمُت یہِ؟ تُہۍ کیٛازِ گٔیوٕ ہلاک؟ بٔستی ہٕنٛز بٔستی موٗز، بیٚیہِ بہٕ تہِ وۄنۍ پتھر۔ یہِ کیٛاہ؟ أمۍ شخصن کوٚر واپس عرض، دوٚپُن، حضرت، اَکُے وجہ۔ تَمی وجہ منٛز درٛاو پتہٕ بیٛاکھ وجہ، کُل چھِ زٕے وجہ۔ یِتھ پٲٹھۍ رسوٲیی گژھنس، خجل کٲری گژھنس تہٕ یِتھ پٲٹھۍ ہلاک گژھنس۔ فرمونس کیٛاہ؟ عیسیٰ علیہ السلامن فرمونس کیٛاہ؟ أمۍ کوٚر عرض، حضرت، بس دُنیہُک محبت۔ صُبحٲے چھُکھ ژٕ جوانن نِندرِ وۄتھان کِچنس منٛز، وَن کتھ کمِچ آسان؟ نہ، مےٚ وَن جواب۔ نٔیِس دُکانس منٛز چھُکھ بیٚہوان، کتھ کمِچ؟ یا کُنہِ تہِ دُکانس پٮ۪ٹھ، کتھ کمِچ؟ تہٕ دُنیہُک محبت حض گوٚو تِمن شوٹھن۔ پتہٕ لٲج بدکارن ہٕنٛز فرمان بردٲری کرٕنۍ۔ عیسیٰ علیہ السلام فرمونس، کوتاہ محبت؟ وٕچھو، برابر چھُے ژےٚ یوٗت محبت دُنیہُک، برابر وٕچھ۔ فرمونس، کوتاہ محبت اوسُے دُنیہُک؟ دوٚپنس، یوٗت حض شُرِس آسان ماجہِ سۭتۍ، اگر برونٛٹھ کنہِ آسٮ۪س تہٕ چھُ خۄش، اگر دوٗر گژھٮ۪س تہٕ چھُ ودان۔ بنی ژےٚ گاے تہٕ چھُکھ خۄش، بنی نہٕ چھُکھ ودان۔ قسم چھُسے ہاوان پروردگار سُنٛد۔ وُنہِ ہومے حضوٗرن ہُنٛد قسم، شریعتن چھُنہٕ یہِ جٲیز کینٛہہ۔ زبان گٔے تیز، اللہ پاک چھُ بخشن ہار۔ تۄہہِ چھا توجہ؟ قسم چھُسے ہاوان۔ کتھ کیٛاہ اوسُس کران؟ مےٚ کوٚر ارادٕ واریاہ لٹہِ، بہٕ تھاوہا نہٕ گٲڑۍ، بہٕ تھاوہا نہٕ گٲڑۍ، مگر پتہٕ ما ہٮ۪کہٕ وتہِ پٔکِتھٕے؟ گوٚو، یہِ بنے مےٚ مجبوٗری۔ یہِ ما تھاو، تما مہ تھاو۔ بہٕ چھُسے دپان، ژٕ 20 گاڑِ سوٗزِ خۄداے، مگر تما، یہِ کر خٲلی، ژھوٚٹ چھے کتھ، یہِ کر خٲلی، یہِ کر خٲلی ژٕ اتہِ۔ ژھوٚٹ چھِ کتھ۔ یہِ کر خٲلی۔ دُنیا کماو، بیٚیِس مہ روز محتاج۔ نہ، نہ، بیٚیِس مہ روز محتاج کینٛہہ۔ بیٚیِس مہ روز محتاج کینٛہہ۔ مۄکلیوا؟ کتھ کٔرِو۔ کیٛاہ بنُن؟ تمہِ خٲطرٕ کیٛاہ تُلٕنۍ؟ سۄ کیٛاہ کرٕنۍ؟ زن تُلُن اتھس منٛز۔ سنت کوٚرُن زندٕ، کٔژن شہیدن ثواب؟ عمل کٔرٕن، دیندار بنیو تہٕ 50 عملہِ برابر ثواب۔ یوٗت چیٖز نایاب گژھِ، تیوٗت ہُرن تتھ۔ دیندار بنان، گۄڈٕ کتہِ لگی پام؟ ونہٕ بڑِ رشتہٕ دارن منٛز، گرِ وغیرہ۔ امہِ پتہٕ دیندار بننس کیٛاہ بوٚڑ پھوٚر؟ مسلمان ہٕنٛدِ پستی کیٛاہ سبب؟ دُنیہُک محبت۔ مسلمان یِم گِرے، یِمن کیٛاہ سبب؟ دُنیہُک محبت۔ تۄہہِ چھا توجہ؟ دُنیہُک محبت۔ تہٕ چوٗنٛکہِ ژیر گوٚو واریاہ، تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ نیر سا یپٲرۍ، یپٲرۍ نیر سا۔ یِم چھِ وضوٗ چھُنہ کٲنٛسہِ آسان کَرُن۔ وۄنۍ چھُ ٲخری یہِ حض یہِ حصہٕ کَتہِ یی پَرنہٕ؟ کَتہِ یی پَرنہٕ؟ وٕچھو ٲخری حصہٕ پَرنہٕ بہٕ کینٛہہ، بہٕ کَرٕ اِشارٕ۔ کَتھ چھِ جوان سٕنٛز۔ کٔمۍ سٕنٛز؟ ؤتھِو حض، نیٖرِو حض سٲری، ہے، نیٖرِو حض سٲری، ؤتھِو حض۔ نیٖرِو حض سٲری۔ ؤتھِو حض، تُہۍ چلٲوِو مِشن۔ تۄہہِ نِندٕر کھٔژوٕ؟ ہے، تَلہٕ سا توجہ تھاو، ہے، مہربٲنی کٔرِتھ۔ توجہ تھاو سا مہربٲنی کٔرِتھ۔ کتھ کٔمۍ سٕنٛز چھِ؟ ییٚمہِ ساتہٕ دُنیہُک محبت گوٚو، اتھ حدیث پاکس منٛز چھُ آمُت، یِمن آسہِ دُنیہُک محبت، وکراہیت الموت، موتس آسن کھوژان، ناپسند کران۔ کیٛاہ کران؟ کُنہِ ساتہٕ چھِنہ کتھِ کتھِ منٛز ونان، ہے، مےٚ تہِ چھُ مرُن، اورٕ چھِ ونان یِم دُشمن بات کران۔ مطلب، کیٛاہ روٚو، یہِ مرُن کس چھُ؟ مطلب، یہِ چھَنہٕ اصلٕچ کتھ، یہِ چھِ یہِ سمجھنٕچ کتھ۔ اَسہِ چھُ دیٖندٲری مُتعلق ناوٕے یوت۔ کانٛہہ ما سمجھو، عاشق گٔے دور کی بات، وٕنہِ چھِ انسان تہِ بننَے۔ کیٛاہ چھِ؟ انسان تہِ بننَے۔ وۄنۍ چھِ کتھ کٔمۍ سٕنٛز؟ تھاو نظر او جوانا، یُس تہِ کانٛہہ پیغمبر آو نا، سُہ آو نہٕ بٕڑٕ کینٛہہ، سُہ آو جوان۔ کیٛاہ آو؟ تُل ہسٹری، یُس تہِ کانٛہہ انقلاب اوٚن نا، سُہ اوٚن جوان۔ کمو اوٚن؟ بٕڑو کَرِ ژۄیہِ۔ مکہ منٛز تہِ درٛاے جوان۔ کم؟ مدینہ منٛز تہِ درٛاے۔ ییٚتہِ چھُوا؟ فرانسُک انقلاب، سُہ کمو اوٚن؟ مصرس منٛز ییٚتہِ فرعونی شُر غوغا اوس، حسن البنا شہید، ییٚمۍ مصر بنوو قرآن سنتُک مرکز، سُہ کیٛاہ اوس؟ وَن بھائی۔ مولانا سید ابوالعلا مودودی، 23 وُہُر، ییٚمہِ ساتہٕ تٔمۍ لیٚچھ الجہاد فی الاسلام۔ کٔژ وُہُر؟ امام احمد رضا۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ جوان بننہٕ برونٛٹھٕے مفتی۔ وٕچھو، شیخ الاسلام ابن تیمیہ جوان، امام غزالی جوان، شاہ ولی اللہ محدث، یتھ منٛز نا یِمو یہِ اصل ترقی کٔر۔ سُہ کُس دور اوس؟ وَن بڑِ۔ بوٚڑ فالٹ چھُے ژےٚ، ژٕ چھُکھ دَپان، بس بہٕ تہِ کَرٕ، بہٕ تہِ کَرٕ، بہٕ تہِ کَرٕ، کَرٕ۔ کٔمۍ سٕنٛز چھِ کَتھ؟ جوان سٕنٛز۔ تھاو نظر، ناراض گٔے زِ نہٕ۔ بہٕ اوسُس ٲدۍ، بہٕ چمک کران نا۔ اللہ، اللہ۔ ہے خدایا، ہے خدایا، ہے خدایا۔ قوت، صلاحیت، حوصلہٕ، امنگ، جفاکشی، بلند پروازی تہٕ عزم۔ تھاو نظر۔ قوت، صلاحیت، جفاکشی، بلند پروازی، امنگ، حوصلہٕ تہٕ عزم۔ اگر یِمن سارنٕے چیٖزن اَکُے ناو تھٲیِو، تٔمۍ سٕے چھِ وَنان جوان۔ تٔمۍ سٕے کیٛاہ چھِ وَنان؟ مگر وٕچھ کوتاہ کم ہمت چھُکھ۔ کم ہمت مہ گژھ۔ جب جاگے تب سویرا۔ جب جاگے تب سویرا۔ بس کھڑا گژھ۔ تۄہہِ چھا توجہ؟ ژٕ سَن، اسامہ بن زیدن ییٚمہِ ساتہٕ لشکرٕچ ذمہٕ دٲری سنبھول، لشکرچہِ قیادتٕچ ذمہٕ دٲری، سُہ اوس جوان۔ خالد بن ولیدن ییٚلہِ اللہ کی تلوارُک لقب حٲصِل کوٚر، سیف اللہ، سُہ کیٛاہ اوس؟ اللہ اللہ، مولا علی یسین النبی اوس فرماوان، "این علی، علی کہاں ہے؟" جنگس منٛز سُہ کیٛاہ اوس؟ ونہٕ بڑِ، سُہ کیٛاہ اوس؟ حضرت مصعب بن عمیر، عمار بن یاسر، ابن عمر، ابن عباس، ابن زبیر، عمرو بن العاص رضی اللہ عنہم اجمعین، یِمو کوٚر ساروی اڑیو بچپنس منٛز، اڑیو جوانی منٛز نبی پاکس سۭتۍ شانہٕ بہ شانہٕ عہد و پیمان۔ یِم کیٛاہ ٲسۍ سٲری؟ جوان۔ کیٛاہ ارادہ کوٚرُتھ جوانا؟ یی کوٚرتھا ارادٕ وٕنکٮ۪س گژھم یَلہٕ ترٛاوُن، دُبارٕ دِمہٕ نہٕ نظر؟ پوٚز ؤنۍ زِ۔ کتھ کرٕ؟ بہٕ چھُس وٕنکٮ۪س گرِ کران کتھ۔ کتہِ؟ گرِ دٔپِتھ گوٚو نہٕ مطلب ہُہ گرٕ۔ یہِ چھُنہ مِشن ییٚتھی ووٚتھمُت۔ کیٛاہ تہٕ کیٛاہ نہٕ، مغرب پٔرۍکیو دِس تن۔ مغرب پٔرۍکیو دِس تن۔ وۄنۍ کرو یِمن تعریٖف، یِمن کھسہِ نا تکبر۔ تمہِ کِنۍ یِمن گژھِ ضایع پتہٕ یہِ ثواب۔ یُتھُے یِہنٛدِ خٲطرٕ ٲخرتس پٮ۪ٹھ خۄدایس مٔنٛگِو پروردگارا اخلاص دِنۍ۔ اخلاص دِنۍ۔ تمے کوٚرُم تٔتھۍ رنگس منٛز عرض۔ روٗسُک انقلاب کمو حض اوٚن؟ جوانو۔ تَلے مےٚ ؤنِو، 50 وُہُر ییٚلہِ مُسلمانو عیٖسایَن ہیوٚت بیت المقدس اَتھٕ منٛز واپس، سلطان صلاح الدین ایوبی کیٛاہ اوس؟ وَنہٕ بَڑِ۔ کیٛاہ خیال چھُے جوانا؟ گژھکھا کھڑا؟ پوٚز وَن، پوٚز وَن، پوٚز وَن۔ آ، پوٚز وَن۔ یہِ میانہِ موٗجوٗب نہٕ، یہِ خۄداے شہیٖد بشیٖر مٲنِتھ وَن پوٚز، گژھکھا کھڑا؟ اے، ژےٚ چھے نا پتہٕے، بصرہس منٛز اوس خلافتُک تخت، پاکستان ووت محمد بن قاسم سِنٛد، سُہ کیٛاہ اوس؟ 30 وُہُر اوسُے نہٕ۔ 30 وُہُر اوسُے نہٕ۔ اوسا 30 وُہُر تَمہِ ساتہٕ محمد بن قاسم؟ نہ، جوان۔ سٲری جوان۔ یِمو پننیو کارنامو سۭتۍ تاریخ چھِ تھٲومٕژ منور کٔرِتھ۔ منور کٔرِتھ۔ تہٕ چونکہ یہِ چھُ اکھ الگ حصہٕ نا، بہٕ کرٕ تۄہہِ قرآن پیش تہٕ اشارٕ دِمہٕ بہٕ تہٕ یتھ پٮ۪ٹھ پرو بیٚیہِ کُنہِ موقعس پٮ۪ٹھ۔ چھُنا ٹھیٖک؟ دقیانوسن کیٛاہ ووٚن؟ دقیانوسن ووٚن، کٔرِو کُفُر تہٕ ٹھیٖک، کٔرِو نہٕ، بہٕ کرو کھش، پتہٕ ترٛاو گردن اویزان۔ ساروی کوٚر کُفُر، مگر یِم امہِ ماحول منٛز نٮ۪بر درٛاے نا، کُفرس انکار کوٚرُکھ، ایمانس پٮ۪ٹھ روٗدۍ۔ قرآن دپان، انہم فتیۃ، تِم ٲسۍ جوان۔ یِمن تُہۍ اصحابِ کہف چھِو ونان۔ تِم کیٛاہ ٲسۍ؟ تِم تہِ ٲسۍ جوان۔ تِم ٲسۍ جوان۔ تِم ٲسۍ جوان۔ بہرحال، یہِ کرٕ نہٕ بہٕ بیان کینٛہہ۔ البتہ یہِ کرٕ ضروٗری عرض، حدیث پاکس منٛز چھُ آمُت حض جوانس متعلق نا؟ کٔمِس متعلق؟ جوانس متعلق۔ جوانس متعلق آمُت، بوٗزِو، بہٕ کرٕ یہِ۔ گۄڈٕنیتھٕے چھُ صحیح حدیث، سبعة يظلهم الله تعالى في ظله يوم لا ظل إلا ظله۔ ستھ شخص روزن قیامتُک دۄہ عرش کِس سایس تل، ییٚمہِ دۄہ نہٕ تمہِ سایہِ بغٲر کٕہٕنۍ سایہِ آسہِ۔ یہِ چھُ بخاری حدیث۔ کمیُک؟ تِمو ستو منٛز چھُ دوٚیمِس نمبرس پٮ۪ٹھ، وشاب نشأ في عبادة الله، سُہ جوان ییٚمۍ دیندٲری منٛز، عبادتس منٛز جوانی گُزٲر۔ پروردگارا، اسہِ سارنٕے جوانن دِ توفیق۔ یۄس یہِ ورلڈ ہیلتھ آرگنائزیشن چھےٚ نا، کۄس؟ ورلڈ ہیلتھ آرگنائزیشن مطابق چھِ 15 وُہٕرۍ پٮ۪ٹھ 24 وُہرِس تام نوجوان۔ نوجوان۔ 15 وُہرِس پٮ۪ٹھ 24 وُہرِس تام۔ ورلڈ پاپولیشن سٹیٹسٹکس، امہِ مطابق چھِ دُنیہٕچ کُل آبٲدی منٛز 50% آبٲدی 25 وُہرٮ۪ن جوانن ہٕنٛز۔ مےٚ چھُنہٕ یہِ ساینسٕے پوٚرمُت، نہ انگلشٕے پوٚرمُت۔ تُہۍ سمجھاونہٕ خٲطرٕ چھُس بہٕ کُنہِ ساتہٕ یِم چیٖز ہیٚچھان۔ تُہۍ سمجھاونہٕ خٲطرٕ۔ گوٚو، وۄنۍ کمن ہٕنٛز کثرت چھِ ورلڈس منٛز؟ وۄنۍ ییٚلہِ انقلاب انہِ تہِ سُہ کُس انہِ؟ وۄنۍ ییٚلہِ ماحول بدلایہِ تہِ سُہ کُس بدلایہِ؟ وۄنۍ کُس معاشرٕ بدلایہِ تہِ سُہ کُس بدلایہِ؟ گُلمرگہِ کم آسان؟ کۄکرناگ کم آسان؟ ماہِ رمضان چھُ روزٕ، ما آسٮ۪س کانٛہہ قبوٗل وبوٗل گوٚمُت، صُبحٲے دِوتھ والنہِ تہٕ پانس ترٛٹھ والنہِ اچھبل باغس منٛز کُس آسان؟ سورُے دارمدار چھُ کمن پٮ۪ٹھ؟ بیٚکِس حدیثس منٛز فرمووُکھ، اکھ گوٚو نبی، بیٛاکھ گوٚو مرسل۔ اکھ گوٚو نبی، بیٛاکھ گوٚو مرسل۔ یہِ چھُ الترغیب و الترہیبس منٛز فرمان جناب رسول اللہ، یُس جوان جوانی منٛز عبادت کرِ، تٔمِس چھِ بُجرس منٛز بُڈس عبادت کرن وٲلِس بُڈس پٮ۪ٹھ یِژھ فضیلت۔ جوانی منٛز یُس جوان عبادت کرِ، تٔمِس چھِ یِژھ فضیلت، بُجرس منٛز بُڈٕ سٕنٛز عبادت کرن وول یُس بُڈٕ چھُ، تٔمِس پٮ۪ٹھ چھِ أمِس یِژھ فضیلت، یِژھ مرسلس چھِ پیغمبرس پٮ۪ٹھ آسان۔ کنز العمال، امام متقی الہندی، تٔتھۍ منٛز چھُ یہِ حدیث۔ فرمان جناب رسول اللہ، حٲران گٔے زِ نہٕ امہِ رنگہٕ، بیٚیہِ رنگہٕ گژھِ یہِ تعجب، مگر برونٛٹھ پٔکۍ زِ۔ فرمان تاجدارِ کائنات، ییٚمۍ جوانن دُنیہٕچ لذت تہٕ بیٚیہِ عیش عشرت ترک کٔر، لتھ دِژنکھ لذتس تہٕ عیش عشرتس، پنٕنۍ جوانی گُزٲرٕن اطاعتس منٛز، دیندار بنیو، باحیا بنیو، باشرم بنیو، دیندار بنیو، پرہیزگار بنیو۔ فرمان تاجدار، ثواب دِیس پروردگار 72 صدیقینن برابر ثواب۔ انبیان پتہٕ چھِ صدیقینن ہُنٛد درجہٕ آسان، صدیقین۔ بیٚیِس حدیثس منٛز چھُ فرماوان رسول کائنات صلی اللہ علیہ وسلم، بے شک چھُ اللہ تعالیٰ تٔمِس جوانس پسند کران، ییٚمۍ جوانی گُزٲر عبادتس منٛز۔ کیٛاہ گُزٲرٕن؟ یہِ چھُ کنز العمالس منٛز تہِ یہِ حدیث۔ فرماوان اللہ پاک چھُ فرشتن فرماوان، یُتھُے نہ یہِ گُزاران چھُ جوانی عبادتس منٛز، فرماوان چھُ، وٕچھِو، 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 رُت کیُتھ چھُ یہِ میون بندٕ۔ فخر چھُ کران اللہ پاک فرشتن منٛز۔ کمن منٛز؟ فرشتن منٛز چھُ فخر کران أمِس جوانس پٮ۪ٹھ۔ أزۍ چھُ سُدرُن، پگاہ کیٛاہ؟ خاندر کٔرِتھ کیٛاہ سُدرکھ؟ کنٹرول چھُ أزۍ کرُن، خاندر کٔرِتھ کیٛاہ کنٹرول کران؟ کنٹرول چھُ انہٕ ہُرِس کرُن۔ النکتس منٛز لیکھان امام سیوطی، فرماوان عبداللہ بن عباس، ما بعث اللہ نبیا الا وهو شاب، پروردگارن سوٗز نہٕ کانٛہہ پیغمبرٕے مگر سُہ کیٛاہ اوس؟ جوان۔ ولا اوتی العلم عالم الا وهو شاب۔ کوٚر نہٕ خۄدایَن کٲنٛسہِ عٲلمس علم عطا کینٛہہ مگر سُہ کیٛاہ اوس؟ بیٚیِس حدیثس منٛز چھُ عبداللہ بن عمر روایت کران، بیٚیہِ ابو ہریرہ، من شاب شیبة في الإسلام كانت له نورا يوم القيامة۔ یُس جوانی منٛز بٕڑٕ بنہِ، یُس جوانی منٛز بٕڑٕ بنہِ۔ ژھوٚٹ چھِ کتھ، جوانی گُزارِ دیٖنس منٛز۔ وٕچھ حظ، ییٚلہِ جوان قمیٖض یزار لاگہِ، سُہ پینٹ کڑِ نٮ۪بر، ییٚمہِ منٛز تان چھِ بوزنہٕ یِوان۔ اکھ گوٚو، وٕچھِو، اکھ گوٚو توٚن پلو لاگُن، بیٛاکھ گوٚو تنگ پلو لاگُن۔ ییٚمہِ ساتہٕ یہِ سجدٕ چھُ کران یا کھڑا آسہِ یا نمہِ، ؤنِو، أمۍ سُنٛد کوٚٹھ چھُنہ سیوٚد باسان، کوٚٹھ کتٮ۪ن چھُ؟ کتھ کٔرِو حظ۔ بس، یہِ چھُ منع، یہِ لباس چھُ۔ پینٹ شرٹ لاگ ژٕ، تتھ چھُنہٕ انکار کینٛہہ۔ لوٗز، ٹایٹ نہٕ، باریٖک تہِ نہٕ کینٛہہ، یہِ نہٕ تٔنۍ تہِ نہٕ کینٛہہ، ٹایٹ تہِ نہٕ کینٛہہ۔ اسلام آبادُک لڑکہٕ اکھ نا، یہِ اوس، تیٚلہِ کریو مےٚ أمِس روب، تیٚلہِ مسجد منٛز، تیٚلہِ تہِ اوس یہِ کتھ کران۔ وٕنکیٚس ووت أمِس 15 منٹ کتھ کران، ینہٕ پٮ۪ٹھ مےٚ ورلڈ ہیلتھ آرگنایزیشن ووٚن نا، تنہٕ پٮ۪ٹھ ووت أمِس کتھ کران تہٕ آسان۔ أمِس یِتھِس جوانس کیٛاہ بنہِ؟ تُہۍ کٔرِو فٲصلہٕ۔ کٔرِو تُہۍ فٲصلہٕ وۄنۍ۔ کٔڑِو اَتھ نٮ۪بر۔ کٔڑِو اَتھ نٮ۪بر۔ پروردگارا، ییٚمِس نہٕ یَتھ مجلس منٛز وُنہِ حٮ۪س لوٚگ، مولوی صٲب کیٛاہ اوس وَنان؟ اے خدایا، مگر چھِ تٔمۍ سُنٛد دِل کر بیدار۔ اَسہِ سارنٕے ہٕنٛدۍ دِل کر بیدار۔ تۄہہِ چھُو باسان یہِ مذاق، بہٕ چھُس ہمیشہِ وَنان، مےٚ چھُ مجلس یِہنٛزِ مجلس پٮ۪ٹھ آسان نظر۔ تۄہہِ چھُو مذاق باسان۔ وۄنۍ گژھٕ ہا بہٕ اوٚتُے تہٕ یہِ سنبھالن بہٕ أتی اصل پٲٹھۍ۔ یُس پوٚرمُت لڑکہٕ آسہِ، لیوٚکھمُت لڑکہٕ آسہِ، بیٚیہِ چھُ یہِ دم دِوان أکِس پیٖر سٕنٛدِ، بہٕ ہٮ۪مہٕ نہٕ ناو کینٛہہ، کوٚرُن نا پیٖر تہِ بدنام؟ کوٚر نا کِنہٕ نہ؟ مےٚ حظ پیٚیہِ معاف۔ أمِس منٛز کۭتیٛاہ آداب گژھن آسٕنۍ؟ کَرِ کھِت کھِت، کھِت کھِت۔ یُتھ جوان ہیٚکہِ نہٕ انقلاب أنِتھ۔ نہ۔ یہِ دی پیٖرس تہِ دھوکہٕ۔ لٔگنس دِلس، دِلس لٔگنس، دِلس لگنہٕ سۭتی چھُ کار بنان۔ یوٚتام نہٕ دِل پھٕٹہِ، توٚتام کتہِ چھُ کار بنان؟ دِل پھٕٹتھٕے چھُ کار بنان۔ اللہ اکبر۔ تہٕ رۄب چھُ فرماوان یِمن فرشتن نا، أمِس جوانس پٮ۪ٹھ فرماوان چھُکھ، یِہوٚے چھُ حقیٖقی میون بندٕ۔ سبحان اللہ۔ یُس عبادت چھُ کران۔ ژٕ نیاے چھُکھ گامس منٛز تُلان قرآن ترٲوی پرواہ۔ ژٕ کیٛاہ وَنان، دم کیٛاہ دِکھ ژٕ اسلامٕکۍ؟ ژٕ چھُکھ نیاے تُلان گامس منٛز قرآن ترٲوی پرواہ، تھکوے۔ قبرِ ؤسِتھ ننی۔ اصل تھکُن کیٛاہ گوٚو؟ اصل تھکُن کیٛاہ گوٚو؟ اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ امام سخاوی لیکھان عبداللہ بن عمر سٕنٛز روایت، فرماوان، اللہ پاک چھُ یحب الشاب الذی یفنی، یُس فنا چھُ کران جوان، شبابہ فی عبادت اللہ عز و جل۔ خدایس چھُ سُہ محبوب بنان، یُس جوٲنی چھُ کران خدایہِ سٕنٛدِس عبادتس منٛز صرف۔ کیٛاہ خیال چھُ جوانو؟ کر سا مایِک کھڑا۔ کیٛاہ خیال چھُ؟ یِمنے کتھٕے کران۔ دوٚپمو، کیٛاہ خیال چھُ پننہِ جوٲنی متعلق؟ نہ، سٲری ؤنِو، سٲری ؤنِو۔ تُہۍ چھِوا بتہٕ کھیٚنہِ آمٕتۍ کِنہٕ کتھ کرنہِ، کتھ سمجھنہِ، کتھ ہیٚچھنہِ؟ بہٕ چھُس ونان، کیٛاہ ارادٕ چھُو، بنوا دیندار انشاءاللہ؟ اتھ نا چھُنہٕ تھوٚد تُلُن، یہِ چھُ ییٚتہِ کرُن ارادٕ۔ خداے چھُ وٕچھان تہٕ بوزان، تٔمۍ سٕے ونُن، خدایا، اسہِ حظ آو یی سمجھ، یُس تہِ مُسلمانن زوال چھُ، تتھ چھُ سبب دُنیہُک محبت۔ أسۍ چھِ دیٖن نِش گٔمٕتۍ دوٗر، نہٕ ژھیٚنمٕتۍ۔ دیٖن نِش کیٛاہ چھِ؟ دیٖنس کُن چھُ لگُن۔ وۄنۍ بوز ژٕ ٲخرس پٮ۪ٹھ کتھ۔ ژےٚ چھُ یہِ سہل باسان یہِ؟ ہاں؟ ژےٚ چھُ یہِ سہل باسان دیٖنس پٮ۪ٹھ پکُن؟ حدیثن ووٚنُے نار چھُے رٹُن کتھ منٛز؟ تھاو نظر، تھاو نظر۔ وۄنۍ وٕچھ بہٕ، ژےٚ چھُے دیوبندس سۭتۍ غرض، بریلوی سۭتۍ غرض، کِنہٕ ژےٚ چھُے ؤلیس سۭتۍ غرض؟ أتھی ننہِ وۄنۍ جوانا۔ أتھی ننہِ، أتھی ننہِ۔ ژٕ چھُکھا شخص پرست کِنہٕ دیٖن پرست؟ مہ سا نہِ ایزی ہے، ایزی مہ سا نہِ۔ کتھ سمجھ سا۔ ییٚتہِ چھُکھا؟ أتھی ننہِ وۄنۍ، أتھی ننہِ وۄنۍ۔ یُس ژٕ جوان اوسُکھ ٲدۍ پٮ۪ٹھ 4 گھنٹہٕ، 5 گھنٹہٕ ییٚتٮ۪ن بِہِتھ، یُس تٔہر تہِ چھُ کران تہٕ ختمِ شریف تہِ پران، درود تہِ پران تہٕ میلاد تہِ کران، ییٚتھی ننہِ وۄنۍ ٲخرس پٮ۪ٹھ ژٕ کیٛاہ ریسپانڈ دِکھ؟ ژٕ چھُکھا شخص پرست کِنہٕ ژٕ چھُکھ پٔزۍ پٲٹھۍ ونان اولیاء کا دامن؟ بیدار روٗزِو۔ اکھ گوٚو عبادت، ون بڑِ۔ یِم تۄہہِ راے آسہِ، یُس أسۍ مسجد منٛز نماز چھِ پران تہٕ شاید گٔے یہِ عبادت۔ اَسہِ چھَنہٕ تگان کرنی سۄنتہٕ مُطابق گۄڈٕنیتھ عبادت۔ یۄس عمل نہٕ سۄنتہٕ مُطابق آسہِ، سۄ چھا قبوٗل؟ اخلاصٕچ چھَنہٕ خبرٕے۔ کمِچ؟ ییٚلہِ گۄڈٕ اخلاص آسہِ، پتہٕ سۄنتہٕ مُطابق عمل آسہِ، تہِ کٔرِتھ تہِ، پتہٕ ییٚلہِ خدایس پسند یی، ادٕ کیٛاہ چھےٚ سۄ؟ قبوٗل۔ اَدٕ کیٛاہ چھَس؟ کھال پَتھ یارا یہِ۔ یُس یہِ ٹیبل چھُنا، یہِ تھاو سایڈَس تھوڑا، یہِ تھاو سایڈَس، یِتھ پٲٹھۍ پَہَن، یِتھ پٲٹھۍ پَہَن۔ أتھی گژھی ژےٚ یہِ تہِ سَرٕ، ییٚمِس پیٖرَس نِش ژٕ گژھان چھُکھ عام دُنیٲوی حاجاتو، أتھی گژھِ ژےٚ سَرٕ، سُہ چھُ دُکاندار اکثر۔ یِم چھِ زٕ فتنہٕ، کٔژ؟ اکھ چھُ گدٮ۪ن پٮ۪ٹھ بِہِتھ ٹھگ۔ سٲری نہٕ، سٲری نہٕ۔ تُہۍ چھِوا ییٚتہِ؟ یہِ فتنہٕ تہِ چھُ کاسُن۔ تۄہہِ چھا سمجھ یِوان؟ بیٛاکھ فتنہٕ چھُ، یُس کتھ چھُ کھسان؟ ممبرس پٮ۪ٹھ کھٔسِتھ چھُ فتنہٕ تُلان۔ یہِ فتنہٕ تہِ چھُ کاسُن۔ تۄہہِ چھا سمجھ یِوان؟ یِم کیٛازِ نہٕ کتھ کران؟ اہن حظ نا، مےٚ ووٚن فتنہٕ چھُ کاسُن، ژےٚ گوٚژھُے پننہِ دِلہٕ پانے کھسُن، اہن حظ انشاءاللہ۔ میانہِ وننہٕ ونان یہِ کتھ لگہِ؟ ژٕ گژھ پانہٕ تیار، نتہٕ ٲسۍزیو نہٕ ماگری پوٗر یِوان۔ نہ، نتہٕ گژھِ نہٕ تُہُنٛد یوٚت یُن۔ ییٚلہِ یِوان ٲسِو، یہِ کٔرِو ذہن تیار، اَسہِ کیٛاہ چھُ کرُن۔ وارٕ بوٗزِو۔ مےٚ ووٚن تۄہہِ، دیٖندار چھُ بنُن، أتھۍ پٮ۪ٹھ چھُس ٲخرس پٮ۪ٹھ کتھ کران، سہل چھا؟ گِنٛدُن چھا؟ گِنٛدُن ما چھُ؟ ژےٚ ننی أتھی اَمے کتھِ سۭتۍ، ییٚمِس نِش ژٕ گژھان چھُکھ، سُہ چھا خٲلی کِنہٕ سُہ چھُ بوٚرُت؟ تھاو نظر۔ مولانا مفتی محمد شفیع عثمانی۔ ہا کتھ تہِ تھٲیزِ یاد ذہنس منٛز نا، عبادت قبول کا۔ یُس نا ووٚن مےٚ اخلاص وغیرہ، تھٲیزِ یاد۔ یہِ چھُ دیوبندی عٲلِم۔ أمۍ پوٚر مولانا روم سُنٛد شعر۔ یک زمانہ صحبت با اولیاء بہتر از 100 سالہ طاعت بی ریا۔ یُس ہسا کٲنٛسہِ مردِ حقس نِش بیٚہہِ، ولی کٲملس نِش بیٚہہِ، تُہۍ چھِوا ییٚتہِ؟ اخلاص سان۔ گٲو نیٛایہِ خٲطرٕ نہٕ کینٛہہ، داندٕ نیٛایہِ خٲطرٕ نہٕ کینٛہہ، دُنیا خٲطرٕ۔ یُس کٔمِس نِش بیٚہہِ؟ وَنہٕ بَڑِ۔ ژےٚ چھُتھ وُچھمُت جادوٗگر، سحرٕ گر۔ وُنہِ چھُتھ نہٕ مرد وُچھمُت۔ مرد چھُے ژھانٛڈُن۔ مرد کیٛاہ چھُ؟ سُہ چھُنہٕ یِتھ پٲٹھۍ وَتہِ وَتہِ ژھانٛڈُن۔ سُہ چھُ طلب کرٕنۍ کَتہِ پٲدٕ؟ دِلس منٛز۔ مردِ حقس نِش اخلاص سان بِہُن۔ اخلاص سان بِہُن۔ أکِس ژِہِس۔ أکِس ژِہِس، اکھ پہر۔ مولانا روم فرماوان، زن کٔرٕن اخلاص سان سنتہٕ مطابق بے ریا مقبول گٔمٕژ 100 ؤرِیَس عبادت۔ سبحان اللہ۔ ژٕ چھُکھ دۄہ وادن بیٚہوان کٲنٛسہِ پیٖرس نِش، پتہٕ کیٛاہ چھُ میلان؟ ژےٚ چھُے تٔتی گژھان خیال، بہٕ کرٕ ہا أمِس لڑکی سۭتۍ۔ سونٛچُن چھُنا؟ ژٕ چھُکھ دۄہ وادن، رٮ۪تہٕ وادن بیٚہوان۔ اَتھ چھُنا غور کرُن ژےٚ۔ فرمو مولانا رومن، 100 ؤری اخلاص سان بے ریا عبادت کرنہٕ کھۄتہٕ چھُ یہِ بہتر مردس نِش بِہُن۔ کٲشِر پٲٹھۍ مٔتِس نِش بِہُن۔ سبحان اللہ۔ کٲشِرِ منٛز وَنان، کٲشِرِ منٛز یِتھِس، ہُم گٔے، ہُم چھِ گٔے پیٖر ویٖر۔ گوٚو مردِ حق، فقیٖرِ خۄدا۔ بے شک، بے شک، حق۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ ؤنِو کَتھ۔ مولانا مفتی شفیع عثمانی صٲبن کوٚر یہِ شعر تہٕ گوٚو مولانا اشرف علی تھانوی صٲبس نِش۔ کٔمِس نِش گوٚو؟ اشرف علی تھانوی صٲبس۔ ییٚتہِ چھِوا؟ دوٚپُن، تھانوی صٲبس حضرت مولانا رومن چھُ غلو کوٚرمُت، زیادتی کٔرمٕژ۔ فرموس، کیٛازِ؟ دوٚپُن، حضرت 100 ؤرِیَس عبادت کرٕنۍ چھا؟ ییٚتہِ چھُوا؟ تۄہہِ کیٛاہ چھُو پتہٕ نٮ۪بر نیٖرِتھ؟ تۄہہِ چھُو آسان کلہٕ پیٚٹھۍ گوٚمُت۔ پتہٕ چھُ دَپان، اوا، أمۍ ووٚن یِتھ پٲٹھۍ، أمۍ ووٚن یِتھ پٲٹھۍ، ژےٚ کر توٚگُے بوزُن؟ ہُشار روز جوان۔ دوٚپُن، حضرت، 100 ؤری عبادت چھا سہل؟ بیٚیہِ قبوٗل گٔمٕژ عبادت؟ کٲنٛسہِ مردس نِش بیٚہمو، مردیکس نِش أکِس چیٖز، تہٕ تَمہِ کھۄتہٕ چھُ بہتر۔ 100 ؤری عبادت کھۄتہٕ بہتر۔ بوزو جوانا، مولانا اشرف علی تھانوی صٲبن ووٚننس واپس، مفتی شفیع صٲب، مولوی شفیع صٲب، مولانا رومن زیادتی چھنہٕ کٔرمٕژ کینٛہہ، کمی چھنہٕ کٔرمٕژ۔ خبر کتہِ چھُ بلال صٲب؟ کمی چھنہٕ کٔرمٕژ۔ کیٛاہ چھنہٕ کٔرمٕژ؟ أمۍ چھِ کمی کٔرمٕژ۔ أمۍ دوٚپُس، تیٚلہِ کیٛاہ؟ دوٚپنَس، اگر مےٚ وَنَکھ تہٕ بوز۔ دوٚپنَس، یک زمانہ صحبت با اولیاء بہتر از لکھ سالہ طاعت بے ریا۔ تھانوی صٲبَن دوٚپنَس، شفیع صٲب، اگر مردِ حق آسہِ، فقیٖرِ خۄدا آسہِ، وَنہٕ جواب۔ فقیٖرِ خۄدا، مردِ حق۔ فرمونس، 100 ؤری نہٕ کینٛہہ، اگر تٔمِس نِش اخلاص سان أکِس چیٖز بیٚیہِ، 1 لچھِ ؤری کہِ بے ریا عبادت کھۄتہٕ چھُس بہتر۔ تۄہہِ چھا سمجھ یِوان؟ تُہۍ دٔپِو، ژےٚ کیٛازِ کوٚرُتھ یہِ لاسٹَس پٮ۪ٹھ بیان؟ مےٚ کوٚر اَمے سبب بیان، ییٚمہِ سارے سبقُک چھُ خلاصہٕ یُتُے، صحبت کٔرِو صحیح۔ کیٛاہ صحبت کٔرِو؟ تَس سۭتۍ ؤتھِو، تَس سۭتۍ بِہِو، ییٚتہِ نہٕ دُنیاہُک نام و نِشانہ آسہِ، ییٚتہِ نبی سٕنٛز کَتھ آسہِ۔ ییٚتہِ کٔمۍ سٕنٛز کَتھ آسہِ؟ ییٚتہِ وۄتھُن بِہُن نبی نبی آسہِ۔ پریکٹیکلی۔ تھیوری نہٕ۔ نہ، تھیوری نہٕ کینٛہہ، پریکٹیکلی گژھِ آسُن۔ وارٕ بوٗزِو، پریکٹیکلی گژھِ آسُن۔ گژھِ پریکٹیکل آسُن۔ تہٕ وۄنۍ کَس نِش چھُ یہِ گژھُن؟ کَس نِش؟ مردِ حقس نِش چھُ گژھُن۔ کیٛازِ؟ بہٕ کَرٕ نہٕ وۄنۍ یہِ سورُے بیان کینٛہہ۔ یہِ چھُ دیوبندی عٲلِم مولانا انور شاہ کشمیری۔ کُس؟ فیض الباری۔ بخاری شریفُک شرح۔ کیٛاہ لیکھان؟ وَنان کیٛاہ؟ سبحان اللہ۔ فرمون، ان اللہ سبحانہ و تعالی لو تنزل الی عالم الناسوت لکان فی صورت الانسان۔ سبحان اللہ۔ فرمان یو، خداے اگر نزول فرمایہِ پننِس شانس لایق یتھ عالمس منٛز، خداے اگر نزول فرمایہِ پننِس شانس لایق یتھ عالمس منٛز، فرماوان سُہ وسہِ نہٕ بیٚیہِ کُنہِ شکلہِ منٛز کینٛہہ۔ سُہ فرمایہِ نزول بیٚیہِ کُنہِ شکلہِ منٛز۔ ییٚلہِ سُہ نزول فرمایہِ، تیٚلہِ فرمایہِ انسان شکلہِ منٛزٕے۔ سبحان اللہ۔ کتھ منٛز؟ تمیُک مطلب گوٚو انسان بنیو خداے۔ یہِ چھُ ظہوٗر۔ یہِ چھُ اتھ شکلہِ منٛز ظہوٗر تٔمۍ سٕنٛدِ آسنُک۔ شاباش، شاباش، تٔمۍ سٕنٛدِ آسنُک۔ ییٚلہِ وۄنۍ أکِس مردِ حقس منٛز گوٚو ضروٗر تٔمۍ سٕنٛدِ آسنُک۔ ییٚلہِ وۄنۍ أکِس مردِ حقس منٛز گوٚو ظہوٗر تٔمۍ سٕنٛدِ آسنُک، حدیث چھُ درج، حدیث چھُ درج، وارٕ بوز، ابو یعلیٰ ہن مسندس منٛز کوٚرمُت، عبد بن حمیدن مسندس منٛز، ابو نعیمن حلیہس منٛز، ابن المبارکن زہدس منٛز، ابن ابی الدنیاہن اولیاہس منٛز، منذرین ترغیبس منٛز، ہندین کنز العمالس منٛز، حسینین البیانس منٛز، شرح الزرقانیس منٛز، مناوین فیض القدیرس منٛز، اجلوین کشف الخفاہس منٛز۔ وَن سانٮ۪ن دِلن منٛز کیٛاہ؟ اوٚت کیٛاہ گوٚژھ آسُن؟ یادِ خۄدا۔ وَن بڑِ یادِ۔ عبداللہ بن مسعود کرن روایت، فرمان، فرمو جناب رسول اللہ، إن من الناس مفاتيح لذكر الله۔ انسانن منٛز چھِ کینٛہہ تِم انسان، تِم انسانن ہٕنٛدۍ وجوٗد چھِ خۄداے سٕنٛدِس یادس کُنزٕ۔ تِم چھِ خۄداے سٕنٛدِس یادس کُنزٕ۔ کُنز کتھ لگان؟ دپ سانٮ۪ن دِلن چھُ کُلُف۔ نبی چھُ پانے فرماوان، کُنزٕ تہِ چھو أتۍ۔ شاباش، کُنزٕ تہِ چھو۔ تِم کُنزٕ کم؟ تِم کُنزٕ کم؟ فرمووُکھ، إذا ذكر الله، ییٚلہِ تُہۍ تِم مرد وٕچھوُکھ، تۄہہِ پیٚیوٕ خۄدا یاد۔ ییٚلہِ تُہۍ تِم مرد وٕچھوُکھ، تۄہہِ پیٚیوٕ خۄدا یاد۔ اما تِم مرد کم، یِم وٕچھِتھ خۄدا پیٚیہِ یاد؟ یہِ چھُ عبداللہ بن عباس سٕنٛز روایت، وارٕ بوٗزِ میانہِ شوٗشا، میانہِ بُزرگا۔ یہِ کتھ منٛز چھِ یہِ روایت؟ یہِ چھِ نسائین أنمٕژ سنن کبریٰس منٛز، ابن المبارکن زہدس منٛز، مقدسین الاحادیث المختارس منٛز، حکیم ترمذین نوادر الاصولس منٛز، ہیثمین مجمع الزوائدس منٛز۔ کیٛاہ؟ عبداللہ بن عباس فرمان، سئل رسول الله عن أولياء الله، ٹاٹھِس نبیس کوٚرُکھ سوال، اولیاء کم گٔے؟ اولیاء کم گٔے؟ نبی لولاکو فرمو، الذين إذا رؤوا ذكر الله، اولیاء گٔے تِم، ییٚلہِ تۄہہِ تِمن کُن نظر پیٚیوٕ، تۄہہِ پیٚیوٕ خۄدا یاد۔ شاباش، شاباش، تۄہہِ پیٚیوٕ۔ شکل کٔمۍ سٕنٛز وٕچھ؟ روے کٔمۍ سُنٛد وٕچھ؟ ون بڑِ، روے کٔمۍ سُنٛد وٕچھ؟ وجوٗد کٔمۍ سُنٛد وٕچھ؟ یاد کُس پیوٚو؟ یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ ژیر وٕچھِتھ پیٚیہِ ڈوٗن یاد، ژوٗنٛٹھ وٕچھِتھ پیٚیہِ ٹنٛگ یاد، بشر وٕچھِتھ کِتھ پٲٹھۍ پیٚیہِ سُہ یاد یُس سبحان ملک القدوس چھُ؟ یُس ماجہِ زاو 9 رٮ۪تن اوس بطنس منٛز، سُہ وٕچھِتھ کِتھ پٲٹھۍ پیٚیہِ خۄدا یاد؟ ییٚتہِ چھُوا؟ بوٗزِو تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ تۄہہِ شیٖشہٕ تھٲیِو آنٛگنَس منٛز، آفتاب کھوٚت، آفتاب ژاو نہٕ شیٖشَس منٛز، شیٖشہٕ ژاو نہٕ آفتابَس منٛز۔ نہ، اَدٕ کیٛاہ؟ آفتابُک عکس کَتھ منٛز پیوٚو؟ ژےٚ ییٚلہِ آفتاب آسی وٕچھُن، ژےٚ چھے نہٕ أچھ دَران، ژٕ کَتھ وٕچھان؟ شیٖشَس منٛز کَمیُک عکس؟ ادٕ بوز، ولی بنہِ نہٕ خۄدا کینٛہہ، خۄدا چھُنہٕ زن شاہ کینٛہہ، مگر خۄداے سٕنٛدٮ۪ن انواراتن ہُنٛد، فیوضاتن ہُنٛد چھُ زانہٕ متنہِ وجوٗدٕ منٛز تِتھے پٲٹھۍ اظہار، یِتھ پٲٹھۍ آفتاب شیٖشس منٛز۔ تُہۍ چھِوا ییٚتہِ؟ تُہۍ چھِوا ییٚتہِ؟ ییٚلہِ اولیاہن منٛز، فقیٖرِ خۄداین منٛز، مردانہِ حقن منٛز گوٚو یوٗت ظہوٗر، مےٚ وَن تہٕ عام پیغمبرن منٛز کوتاہ ظہوٗر آسہِ؟ ییٚلہِ پیغمبرن منٛز گوٚو ظہوٗر، مرسلن منٛز کوتاہ آسہِ؟ ییٚلہِ مرسلن منٛز گوٚو ظہوٗر، اولو العزمن منٛز کوتاہ آسہِ؟ ییٚلہِ اولو العزمن منٛز گوٚو ظہوٗر، بایزید بسطامی فرماوان، کٲفِر گٔے بۄن۔ ییٚتٮ۪ن کٲفِر ختم گژھن، تتٮ۪ن گژھن مُسلمان شروع۔ ییٚتٮ۪ن مُسلمان ختم گژھن، أمۍ سُنٛد مقام، تتٮ۪ن گژھن شہیٖد سُنٛد مقام شروع۔ ییٚتٮ۪ن شہیٖد سُنٛد مقام گژھان ختم، تتٮ۪ن گژھان ولی کٲمل سُنٛد مقام شروع۔ ییٚتٮ۪ن ولی سُنٛد مقام گژھان ختم، تتٮ۪ن گژھان صحابی سُنٛد مقام شروع۔ ییٚتٮ۪ن صحابی سُنٛد مقام گژھان ختم، تتٮ۪ن گژھان نبی سُنٛد مقام شروع۔ ییٚتٮ۪ن نبی سُنٛد مقام گژھان ختم، تتٮ۪ن گژھان مرسل سُنٛد مقام شروع۔ ییٚتٮ۪ن مرسل سُنٛد مقام گژھان ختم، تتٮ۪ن گژھان اولو العزم رسول سُنٛد مقام شروع۔ ییٚتٮ۪ن تمام اولو العزم رسولن ہُنٛد مقام چھُ ختم گژھان، تتٮ۪ن چھُ نبی تاجدار سُنٛد مقام شروع گژھان۔ کتھ چھا سمجھ یِوان؟ کتھ آیا سمجھ؟ بوز کیٛاہ ونان یہِ؟ اولیاءن منٛز گوٚو یوٗتاہ ظہوٗر، انبیاءن منٛز گوٚو یوٗتاہ ظہوٗر۔ مےٚ وَن تہٕ نبی سٕنٛدِس رویس منٛز کوٗتاہ ظہوٗر آسہِ؟ أمۍ ووٚن مےٚ میانہِ شُشو، یا محمد، تیری صورت۔ خداے وُچھ نہٕ۔ گوٚو ننہِ ٲخرتس منٛز۔ سُہ کتہِ ننہِ؟ مگر ییٚتہِ اگر کٲنٛسہِ وُچھ، تٔمۍ وُچھ نبی۔ تٔمۍ کیٛاہ وُچھ؟ نبی۔ اوٚتن چھُ واتُن بذریعہ مرشد۔ بذریعہ مرشد۔ بہٕ اوسُس اَکہِ دۄہ وُچھان حظ چنلہٕ اکھ، اسلٲمی چنل۔ اَتہِ کران یِم، یا رسول اللہ، یا رسول اللہ، یا رسول اللہ۔ فقیٖر خدا چھُ۔ تِمو فرموو، یہِ کیٛاہ حظ کران؟ دوٚپُس، یہِ حظ نبی پاکن منٛگان۔ دوٚپُن، یہِ چھا توٚت ووتمُت؟ تِمو فرموو، یہِ چھا توٚت ووتمُت؟ بہٕ گوس تھوڑا یُتھُے مےٚ دوٚپ، ہے، اَمیُک مطلب کیٛاہ؟ یِمو فرموو، دوٚپُن، سیوٚدُے نا گژھِ نبی پاکس تھپھ ترٛاوُن۔ سیوٚدُے گژھِ نہٕ تھپھ ترٛاوُن۔ یہِ چھُ آسان پتہ کُن۔ اَتھ کُس چھُ منٛزس؟ یہِ چھُ بڑِ۔ أتھۍ پٮ۪ٹھ کرو أسۍ آز اختتام۔ حقیٖقت چھِ یِہے، یہِ مےٚ ٲخری دۄن موضوعن منٛز، ٲخری دۄن حصن وضاحت ٲس کرٕنۍ، تہٕ لگہِ ہا وۄنۍ 1.5 گھنٹہٕ تقریٖباً۔ تہٕ ییٖژن گوٚو کٲفی۔ بنُن کیٛاہ چھُ؟ اِنسان۔ دیٖندار۔ اَمی سۭتۍ بنو۔ بنُن کیٛاہ چھُ؟ دیٖندار۔ بُجرس منٛز ہا جوٲنی منٛز؟ جوٲنی منٛز۔ چھا ٹھیٖک؟ اَتھ کیٛاہ ساروی کھۄتہٕ ٹھوٚر؟ اَمیُک محبت کیٛاہ کَڑُن دِلہٕ منٛز؟ سہل چھا یہِ؟ اَمہِ خٲطرٕ کَس ترٛاوُن تھپھ؟ سمجھ چھا یِوان؟ یہِ چھِ ییٚتِچ کَتھ۔ وما علينا إلا البلاغ المبين۔ بہٕ دِمہٕ 10 مِنٹ مولا۔